اگر نہٕ ژٕ مےٚ بادشاہَس نِش نِکھ نا، بہٕ دَپہٕ بادشاہَس، بہٕ دَپَس بہٕ تھاوَس أمی کھٔٹِتھ یَتھ گۄپھِ منٛز تہٕ سزا دِ أمِسٕے۔ السلام علیکم دوستو، بیٚیہِ اَکہِ لَٹہِ تُہٕنٛدِس خدمتَس منٛز حفیظ اللہ حٲضِر تہٕ بیٛاکھ اَکھ دٔلیٖل سٮ۪ٹھاہ پرٛٲنۍ وَنہو بہٕ تۄہہِ۔ تہٕ مگر اَمہِ برونٛٹھ وَنو تۄہہِ بہٕ یہِ کَتھ، یُس یہِ دٔلیٖل بوے چَنَل چھُ، یہِ کٔرۍزیو سَبسکرایب، بیٚیہِ چھُ اَتھ بیل آیکَن یہِ دَبٲیزیو، تاکہِ یِم میٛٲنۍ برونٛٹھ کُن ویٖڈیو آسَن، تِہٕنٛز نوٹِفِکیشَن یِیِو تۄہہِ گۄڈٕنٮ۪تھ۔ تہٕ یہِ ٲس اَکھ سٮ۪ٹھاہ پرٛٲنۍ اَکھ دٔلیٖلہ اَکھ۔ یہِ اوس اَکھ حاتِم، اَکھ بادشاہ، سٮ۪ٹھاہ شریٖف تہٕ اَکھ سخی نفرا اَکھ اوس۔ یہِ اوس زبردست اِنسان پرست، بیٚیہِ ٲسٕس نفرت اَتھ جنگٕچ۔ تہٕ اگرے أمِس کانٛہہ بادشاہ وَنہِ ہا تہِ مےٚ سۭتۍ کر جنگ، مگر گۄڈٕ اوس یہِ سونٛچان، دَپان اوس یہِ جنگس منٛز چھُنہٕ نیران کِہیٖنۍ، اَتہِ گژھِ خوٗن ریزی، اَتہِ گژھن قتل، اَتہِ مَرن بے گۄناہ لُکھ، تہٕ أمِس اوس نہٕ یہِ جنگ پسنٛد کِہیٖنۍ تہِ۔ تہٕ نُمان چھُ اکھ سٮ۪ٹھاہ ظٲلِم بادشاہ۔ تہٕ یہِ چھُ أکِس بٔڑِس مُلکَس بادشاہ۔ تہٕ أمۍ بوٗز اَکہِ ساتہٕ یُس یہِ حاتِم چھُ، یہِ ہسا چھُ اکھ بادشاہ، تہٕ أمِس چھِ سٮ۪ٹھاہ تعٲریٖف لُکھ کران۔ أمۍ سٕنٛدۍ تعٲریٖف بوٗزِتھ کھوٚت أمِس شرارت، دوٚپُن، "أمِس وَنہٕ بہٕ، مےٚ سۭتۍ کر جنگ۔" تہٕ ہپٲرۍ چھُ یُس یہِ حاتِم چھُ، أمِس چھُنہٕ یہِ خوٗن ریزی پسنٛد کینٛہہ، أمِس چھُنہٕ یہِ جنگ پسنٛد کینٛہہ، یہِ چھُنہٕ یژھان کہِ میانہِ ذٔریعہٕ گژھِ کانٛہہ بے گۄناہ مَرُن۔ تہٕ لُکن ہٕنٛز تعٲریٖف کٔرِتھ ٲس أمِس نُمانس أمۍ سٕنٛز ضِدٕے۔ أمۍ سوٗز أمِس شیٚش، "ہے، ژٕ روز سا جنگس مےٚ سۭتۍ تیار۔" مگر یپٲرمہِ سایڈٕ چھُ یہِ، یہِ چھُنہٕ یژھان جنگ کینٛہہ، ہپٲرمہِ سایڈٕ چھُ نُمان یژھان جنگ کرُن۔ تہٕ وۄنۍ یُتھُے أمِس نِش یہِ خبر وٲژ زِ فلٲنی بادشاہ، بغدادُک اکھ بادشاہ چھُ، سٮ۪ٹھاہ بوٚڑ بادشاہ، یہِ ہسا چھُ یژھان جنگ کرُن۔ تہٕ أمۍ سوٗنٛچ اَکہِ ساتہٕ، دوٚپُن، "ہے پاک پروردگارا، بہٕ اَمہِ جنگ نِش اوسُس دوٗرٕے روزان، تہٕ آز کُس اِمتحان چھُکھ ژٕ مےٚ ہٮ۪وان کہِ مےٚ چھِ یہِ بادشاہ سوزان یہِ شیٚش، وُنِس تام سوزے نہٕ کٲنٛسہِ، مگر یہِ بادشاہ گوٚو کُس تام کھڑا، أمۍ سوٗز مےٚ یہِ شیٚش زِ مےٚ سۭتۍ کر جنگ۔" مگر أنٛدرٕے چھُ سونٛچان، دَپان چھُ، "مےٚ چھُنہٕ دِلا وَنان جنگ کَرُن کینٛہہ، بہٕ چھُس جنگَس خلاف، مےٚ چھُنہٕ یہِ پسنٛد جنگ ونگ کینٛہہ، اَتہِ چھِ گژھان خوٗن ریزی زیادٕ، اَتہِ چھِ بے گۄناہ مَران زیادٕ۔" مگر یے گوٚو تہٕ یہِ کَپٲرۍ گوٚو کھڑا؟ أمِس چھِ باقٕے سِپاہ وَنان، "ہے نسا، ژٕ کر وۄنۍ جنگ، أسۍ نسا مانو ہار کینٛہہ۔" تہٕ مگر أمِس چھَنہٕ نِندٕر یِوان بِچارَس کینٛہہ، کَرِ تہٕ کَرِ کیٛاہ، پھَسیو جنگَس منٛز۔ تہٕ ہُپٲرۍ چھُس ؤزیٖر تہِ وَنان، "ہے نسا، أسۍ کَرو جنگ۔" ہُپٲرۍ چھِس وَنان لُکھ تہِ، "أسۍ کَرو جنگ۔" یہِ چھُ دَپان، "بٕے کَرٕ وۄنۍ کٲم، بہٕ ژَلہٕ، بہٕ بیٚہمہٕ کُنہِ کھٔٹِتھ۔ اگرے بادشاہی بیٚیہِ کھٔٹِتھ، جنگ مۄکلیو أتھۍ سۭتۍ۔ یہِ رُکہِ جنگ أتھی، یہِ گژھِ نہٕ اَمہِ برونٛٹھ کینٛہہ۔" تہٕ یُس یہِ بادشاہ، سُہ تہِ بیٚہہِ ژھۄپہٕ کٔرِتھ، دَپہِ، "سُہ گوٚو بادشاہی کوٚتام؟ تہٕ یہِ کَرِ نہٕ مےٚ پَتہٕ زور، تہٕ یہِ وَنہِ نہٕ یِمَن لُکَن، اَسہِ سۭتۍ کٔرِو جنگ کینٛہہ۔ ییٚلہِ نہٕ بٕے آسہٕ، تہٕ جنگ تہِ گژھِ نہٕ کینٛہہ۔" تہٕ أمۍ کوٚر اَکہِ ساتہٕ اِرادٕ، راتھ کیُتھ ژوٚل یہِ دوٗر سٮ۪ٹھاہ اَتھ شہرَس نِش، گوٚو أکِس جنگلَس منٛز۔ اَتہِ وٕچھِن اَکھ گۄپھا اَکھ پرٛٲنۍ۔ یہِ ژاو اور، یہِ کھٔژٕس سٮ۪ٹھاہ پَسنٛد تہٕ بیوٗٹھ أتی کھٔٹِتھ۔ تہٕ ہُتہِ لٔگۍ لُکھ ژھانٛڈنہِ، یُس اَتہِ یَتھ شہرَس بادشاہ اوس، اَتِکۍ لُکھ لٔگۍ أمِس ژھانٛڈنہِ، أمِس حاتمَس۔ مگر حاتم یُس چھُ، سُہ چھُ أتھۍ گۄپھِ منٛز، اَتھ جنگلٕچہِ گۄپھِ منٛز، یہِ چھُ أتی بِہِتھ۔ ہُمن ما چھُ پتہ۔ یِمو ژھوڑ سٮ۪ٹھاہ، یہِ آوُکھ نہٕ أتھۍ کینٛہہ۔ تہٕ یِمو باسیو یِمن لُکن، دوٚپُکھ، "تہِ چھا پتہ موٗدا، کیٛاہ گوٚو سا؟ یہِ آو نہٕ أتھۍ کینٛہہ۔" تہٕ یِمن گٔے تسلی۔ تہٕ ہُتہِ یُس یہِ نُمان چھُ، یُس یہِ سٮ۪ٹھاہ خطرناک بادشاہ چھُ بیٚیہِ مُلکُک، تہٕ أمۍ دوٚپ، دوٚپُن، "ہے نہ، بہٕ ترٛاوٕ نہٕ یِتھ کٲٹھۍ یہِ حاتم تہٕ کینٛہہ تہِ۔ بہٕ ہسا ژھانٛڈن، بہٕ ترٛاوٕ نہٕ یہِ کینٛہہ، مےٚ پیٚتن کینٛہہ تہِ کرُن، بہٕ ژھانٛڈن یہِ کُنہِ طریٖقہٕ۔" تہٕ أمۍ تھوٚو انعام، أمۍ تھوٚو سٮ۪ٹھاہ دولت أمِس انعام، تہٕ بیٚیہِ اوس اَتہِ زبردست قۭمتی اکھ ہیٖرٕ۔ أمِس بادشاہَس، تہٕ أمۍ تھوٚو یہِ تہِ اعلان۔ بیٚیہِ دوٚپُن، یُس أمِس حاتمَس مےٚ رٔٹِتھ دِیہِ، سُہ کَرَن بہٕ دولت منٛز، چھَلَن بہٕ سُہ دولت سۭتۍ۔ تٔمِس دِمہٕ بہٕ تیٖژاہ دولت، سُہ گژھِ وُمبرِ شٲہی کَران، تٔمۍ سٕنٛدِ ستھ پیٖڑی گژھن وُمبرِ شٲہی کَرٕنۍ۔ تہٕ لُکَن گٔے اَتہِ لالٕچ۔ دوٚپُکھ، أسۍ تہِ زینو یہِ دولت، أسۍ تہِ زینو یہِ ہیٖرٕ، یُس یہِ نایاب ہیٖرٕ چھُ، تہٕ أسۍ گژھو وُمبرِ أمیٖر، اگرے أسۍ یہِ حاتم کُنہِ طریٖقہٕ اَنہون أمِس بادشاہَس نِش، اگرے أمِس یہِ رٔٹِتھ دیُت اَسہِ۔ تہٕ لٔگۍ اَتہِ لُکھ ژھانٛڈنہِ اورٕ یورٕ۔ یِم چھِ دُنیا ژھانٛڈان، یہِ چھُنہٕ أتھۍ یِوان یہِ حاتم کینٛہہ تہِ۔ تہٕ اَکہِ ساتہٕ سٮ۪ٹھاہ کٲلۍ سپدے دٔلیٖلہ اَکھ۔ تہٕ اَتھ جنٛگلَس منٛز آیہِ اَکھ سٮ۪ٹھاہ غریٖب بٲژ۔ یِم آیہِ أتھۍ گۄپھِ نزدیٖک، یَتھ گۄپھِ منٛز یہِ حاتم چھُ کھٔٹِتھ بِہِتھ۔ تہٕ اَتھ گۄپھِ چھُ گاسہٕ واسہٕ اورٕ یورٕ آمُت، اَتہِ چھُنہٕ أتھۍ یِوان کِہیٖنۍ تہِ۔ یِم تہِ سَنے نہٕ کِہیٖنۍ۔ یِمَن اوس زیُن نیُن، یِہوٚے ٲسۍ کٕنان بازرٕ، کَران ٲسۍ پَنٕنۍ گُزر بسر۔ تہٕ وۄنۍ یۄس یہِ زنان مٔر چھِ، أمۍ ووٚن أمِس خانٛدارَس، دوٚپنَس، اَسہِ ہا کٔر وُمرِ یہِ موٚزوٗرۍ، أسۍ ہا تھٔکۍ وۄنۍ یہِ کٔرۍ کٔرۍ، اَسہِ ہا لۄکٕٹۍ بَچہٕ گَرِ، اَسہِ تام آسان کالَس سُنٛد بَتہٕ تہِ کِہیٖنۍ۔ أسۍ چھا وُمرِ یہِ زیُن سارُن؟ ژےٚ وَنے مےٚ، یُس یہِ حاتِم چھُ، یہِ رَٹتَن کُنہِ طریٖقہٕ، أسۍ ہا گژھو وُمرِ أمیٖر۔ اَسہِ نہ روزِ ہے یہِ سختی کِہیٖنۍ تہِ۔ تہٕ یُس یہِ نفر چھُس، دَپان چھُس، ہَتَے سُہ نَے خبر کٕمَن کٕمَن آو أتھۍ، وۄنۍ اَسہِ۔ ژٕے ژھانٛڈہَن تہٕ ژھانٛڈہَن کَتہِ؟ ژٕے دُنیاہَن ژھور، ژےٚ کَتہِ یی أتھۍ؟ ژٕ چھَکھ وَنان یِہوٚے۔ اَہنہِ غریٖبی چھِ، یہِ چھِ اَسہِ ڈٮ۪کَس لیکھِتھ۔ اَسہِ تہِ اگر سُہ أتھۍ یی ہا، أسۍ تہِ گژھو وُمرِ أمیٖر۔ اَسہِ نہ آسہِ ہا ییٖژاہ سختی کینٛہہ۔ اَسہِ تہِ آسہِ ہا کالَس سُم، أسۍ ہے کَرہو شٲہی، اَسہِ آسہِ ہا کالَس سُم بَتہٕ تہِ۔ خبر کۭتیٛاہ کۭتیٛاہ سِنۍ آسن، شُرۍ یِم چھِ، یِم پَرناوہوکھ، یِمَے کَرناوہوکھ أسۍ شٲہی، مگر اگرے حاتم یی ہا کُنہِ طریٖقہٕ أتھۍ۔ تَتہِ گٔے کٲم وۄنۍ، یُس یہِ حاتم چھُ، یہِ چھُ بوزان أنٛدرٕ کَنۍ۔ أمِس آو سٮ۪ٹھاہ اِنصاف، یہِ اوس سخی نفر۔ تہٕ یۄس یہِ زنان مٔڑ چھِ، یہِ چھِ دَپان، ہَتو، مےٚ باسان، یَتھ جنٛگلَس تہِ دِمہٕ ہا اورٕ یورٕ نظر، اگرے آیہِ کُنہِ أتھۍ۔ یہِ چھَس دَپان، ژےٚ چھُکھا کھوژُن، یہِ چھُ جنٛگل تیوٗتاہ بوٚڑ، ژےٚ کیٛاہ یی حاتم ییٚتہِ أتھۍ؟ ژٕ ما چھَکھ کھوٗژمٕژ؟ دَپان چھَس، تو، اَسہِ ہا ژَلہِ ہا یہِ غریٖبی۔ وَنان چھَس سٮ۪ٹھاہ مویوٗس سان۔ مگر حاتم چھُ أنٛدرٕ کَنی تہٕ یہِ چھُ بوزان اَتھ گۄپھِ منٛز۔ تہٕ یہِ چھُ وَنان، اے پاک پروردگارا، اگرے میٛانہِ ذٔریعہٕ کٲنٛسہِ سہوٗلیت واتہِ، مےٚ چھُ وُمرِ یِہوٚے یِہٕنٛز لُکَن ہُنٛد سوٗنٛچمُت، یِہٕنٛز خوشی سوٗنٛچمٕژ، یِہٕنٛز غریٖبی اوسُس بہٕ یَژھان دوٗر کَرٕنۍ۔ اگرے میٛانہِ ذٔریعہٕ یِمَن دۄن بٲژَن خوشی میلہِ ہا، دولت میلہِ ہا، یِہِنٛدۍ شُرۍ پَرِہَن، یِم کَرِہَن وُمرِ شٲہی۔ تہٕ کوٗتاہ اَصٕل گٔیے یہِ، اگرے بہٕ یِمَن نِش نیرٕ، یِم کَرِہَن مےٚ بادشاہَس حوالہٕ، یِمَن ژَلہِ ہا یہِ غریٖبی۔ تہٕ سٮ۪ٹھاہ آر آوُس تہٕ گوٚوُس نہٕ برداش کینٛہہ تہٕ آو نٮ۪بر نیٖرِتھ۔ تہٕ دوٚپنَس، ژٕ کر کٲم، ژٕ نہِ سا مےٚ بادشاہَس نِش۔ یِم گٔے حٲران بٲژ، یِمَے نفرے آو تہٕ آو کَتہِ نیٖرِتھ۔ تہٕ یِم چھِ أکِس اکھ وٕچھان۔ تہٕ یِمو پرٛزنوو یہِ، یہِ ہسا چھُ حاتم۔ تہٕ یۄس یہِ زنان مٔر چھِ، أمۍ دوٚپُس، دوٚپنَس، کَتہِ اوسُکھ؟ ژٕ آوُکھ اَسہِ بٕتھِ کَنۍ، ژٕ کَتہِ اوسُکھ؟ تہٕ أمۍ ووٚنُکھ، دوٚپنَس، بہٕ اوسُس یَتھ گۄپھِ منٛز، بہٕ ہسا اوسُس تُہٕنٛز کَتھٕ سارے بوزان۔ تہٕ تۄہہِ چھو غریٖبی، تۄہہِ چھُو شُرۍ، تۄہہِ چھو واریاہ سختی وٕچھمٕژ، تُہۍ نِیِو سا مےٚ بادشاہَس نِش۔ تہٕ یُس یہِ نفر چھُ، یُس یہِ مۄہنیوٗ چھُ، دوٚپنَس، ہے نسا، ژےٚ ییٚلہِ یوٗتاہ آر آوُے سٲنۍ یہِ غریٖبی وٕچھِتھ، ژےٚ ییٚلہِ یوٗتاہ اِنصاف آوُے، ژٕ وَن تہٕ مےٚ، بہٕ چھُسا ظٲلِم؟ بہٕ نِمہوس أمِس بادشاہَس نِش۔ بہٕ ہسا چھُس غریٖبٕے اَصٕل، مےٚ ہسا چھِ یِہوٚے زِندگی اَصٕل، مےٚ نہ سا چھِ سۄ زِندگی اَصٕل کینٛہہ، اگرے ژےٚ میٛانہِ ذٔریعہٕ گژھی ظُلُم۔ تہٕ یُس یہِ حاتم چھُ، أمِس آو سٮ۪ٹھاہ آر۔ دوٚپُن، أنٛدرٕ چھُ سونٛچان، دوٚپُن، یُس یہِ نفر چھُ، یہِ چھُ سٮ۪ٹھاہ اَصٕل۔ یہِ چھُ میٛانہِ مِزازَس پٮ۪ٹھ، یِتھ کٔنۍ میون مِزاز چھُ۔ یہِ چھُ بیٚیہِ سُنٛد سونٛچان، پَنُن چھُنہٕ سونٛچان کینٛہہ۔ تہٕ أمِس آو سٮ۪ٹھاہ آر أمۍ سُنٛد۔ تہٕ أمۍ ووٚنُس، دوٚپنَس، ہے، نسا، ژٕ نہِ سا مےٚ۔ یہِ چھُ سٮ۪ٹھاہ کوٗشِش کران أمِس نفرَس۔ دوٚپنَس، ہے، ژٕ نہِ سا مےٚ، بہٕ مانہٕ نہٕ کِہیٖنۍ۔ اگر نہٕ ژٕ مےٚ نِکھ بادشاہَس نِش، بہٕ وَنَس، بہٕ اوٚنُس أمی، بہٕ اوسُس أمۍ گۄپھِ منٛز تھوٚمُت أمی بنٛد۔ تہٕ أمۍ اوسُس بہٕ کھٔٹِتھ تھوٚمُت، أمِس دِسا سزا، ژےٚ دِنی سزا۔ تہٕ یُس یہِ نفر چھُ، تہٕ یہِ تہِ گوٚو پریشان، دوٚپُن، ہاے ہاے ہاے، یے مےٚ وۄنۍ بدل ژالیو ووت یہِ حاتِم۔ تہٕ اورٕ یورٕ ییٚلہِ گٔے، اورٕ آیہِ نفر زٕ ژور بیٚیہِ۔ اَتہِ گٔے واریاہ جمع تہٕ یِمو روٚٹ یہِ حاتِم۔ دوٚپُکھ، اَسہِ ہسا روٚٹ حاتِم۔ تہٕ یِمو نیوٗ یہِ بادشاہَس نِش۔ تہٕ یُتھُے بادشاہَس نِش نیوٗکھ تہٕ یہِ گوٚو سٮ۪ٹھاہ خۄش یہِ بادشاہ۔ مگر لُکھ گٔے تیٖتیٛاہ جمع، یِمو دوٚپُکھ، یہِ ہسا روٚٹ اَسی، یہِ حاتِم ہسا روٚٹُے اَسی۔ تہٕ یُس یہِ بادشاہ چھُ، نُمان چھُ، یہِ چھُ دَپان، تۄہے روٚٹوٕ یہِ، تہٕ مگر أمِس رَٹہِ ہا اَکھ نفرا، تۄہے چھُو یہِ ساروٕے روٚٹمُت۔ بہٕ کیٛاہ کَرٕہو تۄہہِ؟ بہٕ ژھٕنہو تۄہہِ بَلاے۔ تُہۍ ؤنۍتو مےٚ، تُہۍ چھِو ییٖتیٛاہ نفر، أکۍ نفرَن آسہِ وُچھمُت، تٔمی آسہِ روٚٹمُت۔ تُہۍ چھِو ہَتہٕ مَر نفر، تۄہہِ کَتہِ روٚٹوٕ یہِ؟ تہٕ یُس یہِ حاتِم چھُ، أمۍ ووٚنُس، دوٚپنَس، ہے نسا، بہٕ نسا روٚٹُس یِمو کینٛہہ، بہٕ ہسا روٚٹُس یہِ ہیٚمۍ نفرَن۔ یہِ چھُ سُے یُس زینہِ وول چھُ۔ دوٚپنَس، بہٕ ہسا روٚٹُس أمی، أمۍ سۭتۍ دِسا انعام، کیٛاہ کیٛاہ دیٖہَس۔ تہٕ یُس یہِ نُمان چھُ، أمۍ کٔر کٲم، أمۍ بُلوو یہِ زینہِ وول۔ دوٚپنَس، یہِ روٚٹتھا ژےٚ؟ دوٚپنَس، ہے نسا، مےٚ نسا روٚٹ کِہیٖنۍ تہِ، یہِ ہسا آو پانَے نیٖرِتھ۔ دوٚپمَس، کَتہِ آو پانَے نیٖرِتھ؟ دوٚپنَس، یہِ ہسا اوس یِتھ کٲٹھۍ گۄپھِ منٛز۔ اَسہِ ہسا ٲسۍ یِتھ کٲٹھۍ کَتھ کَران، أسۍ چھِ غریٖب، أسۍ چھِ کیٛاہ تام، أسۍ چھِ ہُہ، أسۍ چھِ یہِ۔ یہِ ہسا آو گۄپھِ منٛز نیٖرِتھ، أمِس ہسا آو سون اِنصاف۔ دوٚپُن، اگرے میٛانہِ رَٹنہٕ سۭتۍ تۄہہِ خوشی ییٖوٕ، تۄہہِ دولت ییٖوٕ، میٛٲنۍ زِندگی تُہنٛدِ ناو، مےٚ ہسا کٔر زِندگی تُہنٛدِ ناو۔ تُہۍ روٗزِو خۄش، بہٕ تہِ چھُس خۄش۔ یہِ ہسا اوسُے سُہ بادشاہ یُس لُکن ہٕنٛدِ خٲطرٕ اوسُے کینٛہہ تہِ کران، ییٚمِس نہٕ لُکن ہُنٛد اوسُے برداش گژھان کینٛہہ تہِ۔ تہٕ یُس یہِ بادشاہ چھُ نُمان، أمۍ تھوٚو ڈٮ۪کس پٮ۪ٹھ اَتھٕ تہٕ سونٛچان چھُ، دوٚپُن، ہے پاک پروردگارا، یُس یہِ حاتِم چھُ، یہِ چھُ پٔزۍ پٲٹھۍ لُکن ہٕنٛدِ خٲطرٕ سونٛچان، یہِ چھُ پٔزۍ پٲٹھۍ دَپان، یِم لُکھ چھِ، یِم ہسا گژھن اَصٕل پٲٹھۍ روٗزِتھ۔ تہٕ اَصٕل نِشٲنی چھِ بادشاہ سٕنٛز سۄ، یُس لُکن ہُنٛد سونٛچہِ۔ تہٕ أمۍ دوٚپُس، دوٚپنَس، ژےٚ دِمَے بہٕ انعام، ژٕ مہٕ بَر غم کینٛہہ۔ تہٕ أمۍ اوٚن ؤزیٖر، أمۍ دوٚپ، دوٚپنَس، ییٚمِس نفرَس ژےٚ انعام ژٕ گۄڈٕ، پَتہٕ ہسا کَرٕ بہٕ حاتمَس سۭتۍ پانَے کَتھ۔ تہٕ أمِس دِتُکھ سٮ۪ٹھاہ انعام أمِس زِنۍ وٲلِس۔ تہٕ أمۍ بُلوو وۄنۍ حاتِم بیٚیِس کَمرَس منٛز تہٕ ؤزیٖر نیوٗن سۭتۍ۔ دوٚپنَس، أسۍ بوزو دٔلیٖل کہِ یہِ کیٛازِ آو اَمہِ گۄپھِ منٛز نیٖرِتھ۔ أمِس پیوٚو نا یہِ سونٛچ دٮ۪ماغَس، تہٕ أمۍ سونٛچ وۄنۍ أمۍ نُمانَن کہِ بہٕ پرٛژھٕ ہا أمِس پَنٕنۍ پٲٹھۍ دٔلیٖل کیٛاہ چھِ۔ تہٕ بادشاہ اوس سَنان تہِ، یُس یہِ نُمان اوس، یہِ اوس سَنان تہِ۔ تہٕ أمۍ بُلوو یہِ حاتِم، دوٚپنَس، وَن سا دٔلیٖل کیٛاہ چھِ؟ ژٕ اَمہِ گۄپھِ منٛز اگر ژٕ کھٔٹِتھ ییٖتہَن ؤرِیَن بیوٗٹھُکھ، تہٕ آز کیٛازِ آوُے ژےٚ خیال بہٕ نیرٕ اَمہِ گۄپھِ منٛز نٮ۪بر؟ دٔلیٖل کیٛاہ چھِ؟ مےٚ وَن سا سورُے پھٹوفٹ۔ تہٕ أمۍ ووٚنُس یورٕ حاتمَن، دوٚپنَس، ہے، بہٕ ہسا وَنَے پوٚز، بہٕ تہِ چھُس اَکھ بوٚڑ بارٕ بادشاہ، بہٕ ہسا کَرٕ ہا ژےٚ سۭتۍ جنگ۔ تہٕ بہٕ ہسا ہارناوہتھ تہِ ژٕ، تیوٗتاہ تہِ کمزور اوسُس نہٕ کینٛہہ، مگر مےٚ سوٗنٛچ لُکن ہُنٛد۔ مےٚ دوٚپ، لُکھ یِم چھِ، یِم ہسا مرن۔ ییٚتہِ ہسا گژھِ خوٗن ریزی، ییٚتہِ ہا گژھِ تبٲہی، ییٚتہِ ہسا مرن خبر کۭتیٛاہ بے گۄناہ لُکھ۔ تہٕ میانہِ ذٔریعہٕ گژھِ یہِ قتل، میانہِ ذٔریعہٕ گژھِ یہِ خوٗن ریزی، تہٕ میانہِ ذٔریعہٕ مرن خبر کۭتیٛاہ بے گۄناہ ییٚتہِ۔ تہٕ مےٚ سوٗنٛچ، مےٚ دوٚپ، بہتر چھُ بہٕ کرٕ نہٕ جنگ کینٛہہ، بہٕ ہسا بیٚہمہٕ کھٔٹِتھ۔ اگرے میانہِ ذٔریعہٕ خبر کۭتیٛاہ بے گۄناہ مرن، میٲنۍ یہِ زندگی یہِ لگہِ تہٕ لگہِ کتھ۔ تہٕ یُس یہِ بادشاہ چھُ، گوٚو سٮ۪ٹھاہ خۄش تہٕ أمۍ کوٚر أمِس ناو مت أمِس حاتمَس۔ دوٚپنَس، ہے، ژٕ ہسا چھُکھ واقعی چھُکھ ژٕ بادشاہ، بہٕ چھُم نہٕ کینٛہہ۔ دوٚپنَس، ژےٚ چھُے سونٛچ لُکن ہُنٛد، ژٕ چھُکھ لُکن ہُنٛد سونٛچان، ژٕ چھُکھ غریٖبن ہُنٛد سونٛچان، تہٕ ژٕ ہسا چھُکھ غریٖب لُکھ بچاوان، تہٕ ژٕ ہسا شوٗبکھ وۄنۍ اَسہِ تہِ بادشاہ۔ تہٕ أمۍ کٔر کٲم، أمۍ کٔر یہِ پَنٕنۍ تہِ بادشاہی أمۍ سٕنٛدِ ناوٕ۔ تہٕ اَمہِ دٔلیٖلہِ ہُنٛد غرض تہٕ مقصد کیٛاہ چھُ؟ اَمہِ دٔلیٖلہِ ہُنٛد غرض تہٕ مقصد چھُ یہِ زِ ہمیشہِ گژھِ سونٛچُن کہِ میٛانہِ ذٔریعہٕ ما گژھِ کٲنٛسہِ تکلیٖف، میٛانہِ ذٔریعہٕ ما گژھِ کینٛہہ تیُتھ بِدعت ییٚمہِ سۭتۍ بیٚیِس گژھِ تکلیٖف۔ تہٕ سُے اِنسان چھُ روزان برونٛٹھ کُن کامیاب تہٕ کامران۔ تہٕ مِلو بیٚیہِ کُنہِ ویٖڈیوَس منٛز، توٚتام السلام علیکم۔